عیسیٰ علیہ الصلوۃ والسلامس متعلق چھِ عیٖسٲے یہِ عقیٖدٕ تھاوان کہِ أمِس نہ سا اوس نہٕ مول کِہیٖنۍ، لہذا کٔرِتھ یہِ چھُ ابن اللہ، أمِس چھِ گاڈشِپ حٲصِل، یہِ چھُ خۄداے سُنٛد نیٚچوٗ۔ یہِ ہسا اوس مردن زِندٕ کران، یہِ چھِ دٔلیٖل، یہِ ہسا چھُ خۄداے۔ اللہ تعالیٰ چھُ یِمن قرآنسٕے منٛز مثال دِوان، دَپان چھُ، اگرے اَتھ بُنیادَس پٮ۪ٹھ، أمِس اوس نہٕ مول کِہیٖنۍ، اَتھ بُنیادَس پٮ۪ٹھ اگرے یہِ خۄداے چھُ، تیٚلہِ کٔرِو تُہۍ نظر حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ، نہ مولٕے نہ موجی، تیٚلہِ گوٚو سُہ خۄداے سُنٛد خۄداے۔ وۄنۍ ہسا چھِو تُہۍ دوٚیِم اعتراض کران، حضرت عیسیٰ ہن ہسا کٔرۍ مردٕ زِندٕ۔ گوٚو تِمن منٛز اوس گۄڈٕنٮ۪تھ زُو۔ حضرت موسیٰ علیہ الصلوۃ والسلامس متعلق ہسا چھُ یِوان، تٔمۍ ہسا ترٛوو پنُن عصا پتھر۔ تتھ عصس ہسا بنیو ازدہا۔ ییٚلہِ تٔمۍ تتھ چیٖزس زُو دیُت، یتھ نہٕ زُو اوس کِہیٖنۍ، وۄنۍ چھا ہُہ تھوٚد کِنہٕ یہِ چھُ تھوٚد؟ یِم چھِ اللہ تعالیٰ سٕنٛدۍ کیٛاہ؟ معجزات۔ یِم چھِنہٕ خۄدایتٕچ بُنیاد بنان کینٛہہ۔ پیغمبرو چھِ واریاہ معجزٕ ہٲومٕتۍ۔ اور تُہۍ وٕچھِو وۄنۍ اَتٮ۪ن بیٛاکھ چیٖز تہِ۔ ییٚتٮ۪ن کٔر اللہ تعالیٰ ہن اکھ مثال بیان۔ گۄڈٕنٮ۪تھ کٔر حضرت نوح تہٕ حضرت لوٗط سٕنٛز مثال بیان۔ خاندار چھُ فرمان بردار، مگر خاندارنہِ کیٛاہ چھِ؟ تِم چھِ نافرمان، بدتریٖن کردار۔ خاندار چھُ بہتریٖن کردار، خاندارنہِ چھِ بدتریٖن کردار۔ پتہٕ کٔرٕن مثال بیان حضرت آسیہ سٕنٛز۔ خاندار چھُ بدتریٖن کردار، خاندارِنۍ کیٛاہ چھِ؟ بہتریٖن کردار۔ پتہٕ کٔرٕن مریم سٕنٛز مثال بیان۔ مول تہِ اصل بہتریٖن، موج تہِ بہتریٖن، کوٗر تہِ بہتریٖن، ماحول تہِ بہتریٖن۔ وۄنۍ کیٛاہ روٗد اَتہِ؟ وۄنۍ اوس اَتہِ اکھ پرٕ۔ سُہ گوٚو خاندار تہِ بدتریٖن، خاندارِنۍ تہِ بدتریٖن۔ سُہ کوٚر قرآنن سورہ لہبس اندر بیان، تبت یدا ابی لہب و تب۔ خاندار تہِ بدتریٖن، خاندارِنۍ تہِ بدتریٖن۔ سیصلی نارا ذات لہب۔ یِم دۄنوَے گژھن کتھ منٛز دٲخل؟ جہنم کِس نارس اندر۔ آز ییٚلہِ وٕچھان چھِ پننِس معاشرس اندر، افسوس چھُنہٕ ییٚمہِ کتھِ ہُنٛد کِہیٖنۍ، سٲنۍ نوجوان چھِ بگڑان، سٲنۍ نوجوان گٔے بے روا، سٲنۍ نوجوان بنے بدکار، مگر افسوس چھُ یہِ کہِ یۄس یِنہٕ والہِ نسل چھِ، تِمن کِتھۍ مٲلۍ تہٕ ماجہِ میلن۔ افسوس چھُ امہِ کتھِ ہُنٛد۔ یعنی حضرت مریم علیہ الصلوۃ والسلامس ٲس پننہِ شرم گاہٕچ حفاظت کرٕنۍ، أمۍ سٕنٛز عفتٕچ، أمۍ سٕنٛز شرم گاہٕچ حفاظت چھِ أمِس ضمانت دِژ اللہ تعالیٰ ہن پانے کہِ أمۍ ہسا کٔر پننہِ شرم گاہٕچ حفاظت۔ احصنت چھِ عربیس اندر ونان قلعس، یعنی أمۍ ہسا ٲس پنٕنۍ پاک دامنی، یہِ اوس أمۍ یُتھ قلعہٕ بنوومُت، اتھ قلعس منٛز اوس نہٕ دٲخل گژھان نہ کانٛہہ انسان تہٕ نہ کانٛہہ شیطان۔ احصنت فرجہا، یہِ اوس نہٕ خٲلی جسمی حفاظت کینٛہہ، أمۍ ٲس پننٮ۪ن نظرن ہٕنٛز حفاظت کٔرمٕژ، پننہِ دِلٕچ حفاظت کٔرمٕژ، پننہِ نیتہِ ہٕنٛز حفاظت کٔرمٕژ، پننہِ فکرِ ہٕنٛز حفاظت کٔرمٕژ۔ یہِ سٲلِم سٔمِتھ بنے اکھ کٲمِل، تہٕ اللہ تعالیٰ ہن ووٚن احصنت فرجہا، تٔمۍ ہسا ٲس پننہِ شرم گاہٕچ کیٛاہ کٔرمٕژ؟ حفاظت۔ اللہ تعالیٰ ہن کٔر گۄڈٕنٮ۪تھ ییٚتٮ۪ن صفت حضرت مریم علیہ الصلوۃ والسلام سٕنٛز بیان، تٔمۍ ہسا کٔر پننہِ شرم گاہ کیٛاہ؟ حفاظت۔ گۄڈٕنٮ۪تھ ووٚن اللہ تعالیٰ ہن بیٚیہِ یہِ کِہیٖنۍ، گۄڈٕنٮ۪تھ ووٚنُن حفاظت کٔرٕن پننہِ شرم گاہٕچ۔ مفسرین کرام چھِ لیکھان، دپان یتھ دِلس اندر بدکٲری آسہِ، بے حیٲیی آسہِ، تتھ منٛز چھُنہٕ اللہ تعالیٰ سُنٛد ہدایت وسان کینٛہہ، بلکہِ یُس دِل خواہشاتو نِش پاک آسہِ، بُرٕ خیالاتو نِش پاک آسہِ، بُرٕ جذباتو نِش پاک آسہِ، یتھ دِلس منٛز اللہ تعالیٰ ہس بغٲر کٲنٛسہِ ہُنٛد محبت آسہِ نہٕ کِہیٖنۍ، تٔتھۍ دِلس منٛز چھُ ہدایت وسان۔ تمہِ دِلہٕ بغٲر نسا چھُنہٕ کٲنٛسہِ ہُنٛد ہدایت وسان۔ تہٕ یہِ آیتِ بینات، علامہ ابن تیمیہ رحمۃ اللہ علیہ فرماوان، دپان، یہِ چھُ سانٮ۪ن کورٮ۪ن خٲطرٕ، سانٮ۪ن بیٚنٮ۪ن خٲطرٕ اکھ مثال کہِ بیان یِوان کرنہٕ۔ تِم ہسا گژھن پننِس، یہِ چھُ درس دِوان پننہِ شرم گاہٕچ حفاظت کرٕنۍ، پننہِ نظرن ہٕنٛز حفاظت کرٕنۍ، پننہِ دِلٕچ حفاظت کرٕنۍ، پننہِ جسمٕچ حفاظت کرٕنۍ۔ کیازِ اللہ تعالیٰ ہس نزدیٖک چھُ پننہِ شرم گاہٕچ حفاظت کرٕنۍ، یہِ چھُ ذٔریعہٕ بنان اللہ تعالیٰ ہس نزدیٖک گژھنُک۔ تیٚلہِ کوٚر اللہ تعالیٰ ہن ییٚتٮ۪ن یہِ بیان۔ گوٚو موجودہ دورس منٛز پزِ اَسہِ پننٮ۪ن نگاہن ہٕنٛز حفاظت کرٕنۍ، پننٮ۪ن أچھن ہٕنٛز حفاظت کرٕنۍ، پننٮ۪ن خیالاتن ہٕنٛز حفاظت کرٕنۍ، سوشل میڈیاہُک یُس یہِ فتنہٕ چھُ، یِمن سایٹن نِش، یِمن منٛز پنٕنۍ حفاظت کرٕنۍ، اخلاقن ہٕنٛز حفاظت کرٕنۍ، پننہِ دِلٕچ حفاظت کرٕنۍ، پنُن ذہن تہٕ قلبٕچ حفاظت کرٕنۍ۔ اللہ تعالیٰ چھُ ییٚتٮ۪ن گۄڈٕنیُک أمۍ سُنٛد صفت کران بیان، احصنت فرجہا۔ أمۍ کیٛاہ ٲس پننہِ شرم گاہ کٔرمٕژ حفاظت۔ أمۍ ہسا ٲس حفاظت کران پننہِ شرم گاہس۔ گوٚو یہِ چھِ مثال سانٮ۪ن جوانن خٲطرٕ، سانٮ۪ن کورٮ۪ن خٲطرٕ، سانٮ۪ن بیٚنٮ۪ن خٲطرٕ، سانٮ۪ن ماجٮ۪ن خٲطرٕ کہِ پننہِ شرم گاہٕچ حفاظت کرٕنۍ، پننٮ۪ن نظرن ہٕنٛز حفاظت کرٕنۍ۔ أسۍ چھِ وٕچھان آز سٲنِس ماحولس منٛز چھِ یِوان آز وٕچھنہٕ کہِ سٲنۍ نوجوان کورِ تہٕ لڑکہٕ، یِم چھِ تِمن بدفعلی اندر مبتلا، غلط رشتس اندر مبتلا۔ اتھ چھُکھ ناو تھوٚمُت، یہِ گوٚو ٹرٛوٗ لَو۔ یعنی یہِ چھُ وَنان، یہِ ہسا چھُ پاک محبت، یہِ چھُ شراب، شراب چھُنہٕ پاک گژھان۔ اگرے بسم اللہ تہِ اَتھ پَرو، یہِ چھُنہٕ توتہِ حرامٕے آسان، حرام چھُ حرامٕے آسان۔ یہِ چھُ سانہِ خٲطرٕ ییٚتٮ۪ن اللہ تعالیٰ مثال دِوان۔ بیٚیہِ چھُ اَسہِ سٲنِس معاشرَس اندر، یُس یہِ احصنت فرجہا، أمۍ کٔر پننہِ شرم گٕچ حفاظت، أمِس ٲس نہٕ کٲنٛسہِ سۭتۍ رِلیشن کینٛہہ، أمِس اوس نہٕ کٲنٛسہِ سۭتۍ جوانَس سۭتۍ ساز باز کینٛہہ۔ یہِ چھُ اللہ تعالیٰ بیان ییٚتٮ۪ن کران۔ سٲنِس معاشرَس منٛز یۄس یہِ رِلیشن چھِ، یہِ چھَنہٕ آز یِوان گۄناہ تصوُر کرنہٕ، یہِ چھُنہٕ یِوان گۄناہ تصوُر کرنہٕ، یہِ کیٛاہ، یہِ چھُنہٕ تیوٗتاہ معاملہٕ بوٚڑ کینٛہہ۔ لڑکہٕ کرِ 5، 6 ؤرین، 10 ؤرین گۄڈٕنٮ۪تھ کٲنٛسہِ سۭتۍ رِلیشن قٲیِم، فون کرِ، سمکھِ، یہِ چھُنہٕ تیوٗتاہ مسلہٕ۔ یا لڑکی کرِ، یہِ چھُ یِوان، رسول پاک صلی اللہ علیہ وسلم فرمو، قیامتٕچ نِشٲنیو منٛز چھُ اکھ نِشٲنی یہِ تہِ کہِ گۄناہ آسہِ نہٕ گۄناہ یِوان تصوُر کرنہٕ، نہ، یہِ آسہِ نہٕ گۄناہ تصوُر یِوان، یہِ کُس مسلہٕ چھُ؟ یہِ چھُنہٕ تیُتھ مسلہٕ کینٛہہ، بلکہِ أسۍ چھِنہٕ وٕچھان انہرِ چھِ کینٛہہ۔ سٲنۍ خانٛدرٕ وٲلۍ نفر چھِ أسۍ وٕچھان، چاہے زَنہِ آسَن یا مرد آسَن، خانٛدر پتہٕ تہِ چھِ تِم اَتھ غلط رِلیشنَس منٛز مُبتلا گٔمٕتۍ۔ قرآن چھُ اَتھ سزا بیان کران۔ سورہ نور اگرے تُہۍ پٔرِو، سورہ نورس منٛز چھُ اللہ تعالیٰ فرماوان، اگرے خانٛدرٕ وول چھُ یہِ سنگسار کرُن، اگرے اسلٲمی حکوٗمت آسہِ، یہِ چھُ کنہِ کنہِ ژھُنُن کڑُن أمِس زُو۔ وۄنۍ اگرے خانٛدرٕ وول خانٛدرٕ روٚستُے آسہِ، أمِس چھِ کورِ ورساوٕنۍ۔ کیازِ اسلام چھُنہٕ یہِ برداشت کران، بے حیٲیی، بے شرمی، یہِ چھُ اسلام قطعی طور پر منع کران۔ توے تہِ چھُ اللہ تعالیٰ فرمان، لا تتبعوا خطوات الشیطان، شیطان سٕنٛدٮ۪ن قدمن پٮ۪ٹھ پٔکۍزیو نہٕ، لا تقربوا الزنا، زِناہس قریب گٔژھۍزیو نہٕ۔ علامہ ابن تیمیہ فرمان، دپان، یہِ چھُ سانہِ خٲطرٕ اکھ مثال ییٚتٮ۪ن اللہ تعالیٰ بیان کران۔ یہِ چھُ اللہ تعالیٰ بیان ییٚتٮ۪ن کران سانہِ خٲطرٕ مثال۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرمان، فنفخنا فیہ، پتہٕ ہسا ترٛوو اَسہِ أمِس، پتہٕ دیُت اَسہِ أمِس پھۄکھ، من روحنا، اَسہِ ترٛوو أمِس پنُن روح۔ ییٚتٮ۪ن چھُ اہل سنت والجماعتُک یہِ عقیدٕ کہِ روح سۭتۍ چھُنہٕ مُراد اللہ تعالیٰ سُنٛد جُز کینٛہہ۔ اللہ تعالیٰ ہن کوٚر کانٛہہ جُز حضرت عیسیٰ علیہ الصلوۃ والسلامس منتقل، نہ۔ یہِ ہسا چھِ اضافت، اضافت تشریفی۔ مثلاً أسۍ چھِ وَنان بیت اللہ، اللہ تعالیٰ سُنٛد گرٕ، تَمیُک مطلب گوٚو نہٕ یہِ چھُ اللہ تعالیٰ سُنٛد جُز اَتھ منٛز کینٛہہ۔ یہِ چھِ اضافت یِوان خانہ کعبس کرنہٕ کٔمِس کُن؟ اللہ تعالیٰ ہس کُن۔ یا أسۍ چھِ وَنان ناقۃ اللہ، اللہ تعالیٰ سٕنٛز اوٗنٹنی، تَمیُک مطلب گوٚو نہٕ اوٗنٹنی منٛز چھُ اللہ تعالیٰ سُنٛد کینٛہہ حصہٕ، بلکہِ یہِ ہسا چھِ اضافت خٲطرٕ۔ اضافت مطلب گوٚو، یہِ چھُ اللہ تعالیٰ حضرت عیسیٰ علیہ الصلوۃ والسلامس اکھ عزت بخشان، اکھ شرف بخشان کہِ أمِس ہسا ترٛوو اَسہِ پنُن روح، تہٕ مُراد چھِ ییٚتٮ۪ن حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ گوٚو، اَمہِ تَل چھِ اَسہِ یہِ تران کَتھ فِکرِ، اسبابن پٮ۪ٹھ گژھِ نہٕ نظر آسٕنۍ کینٛہہ۔ اسباب المسبب الاسباب یُس چھُ، سُہ چھُ اللہ تعالیٰ۔ اللہ تعالیٰ ہیٚکہِ اسبابو بغٲر کینٛہہ تہِ کٔرِتھ۔ حضرت عیسیٰ ییٚلہِ زاو، نکاح اوس نہٕ گوٚمُت، نہ ٲسۍ یِم بٲژ زٕ وٕنہِ مِلیمٕتۍ۔ ییٚلہِ اللہ تعالیٰ ہَس یہِ توٚگ کَرُن، اللہ تعالیٰ کینٛہہ تہِ کٔرِتھ۔ دوٚیِم چیٖز چھُ ییٚتٮ۪ن، حضرت عیسیٰ علیہ الصلوۃ والسلامس مُتعلق چھِ عیٖسٲے یہِ عقیٖدٕ تھاوان کہِ أمِس نہ سا اوس نہٕ مول کِہیٖنۍ، لہذا کٔرِتھ یہِ چھُ ابن اللہ، أمِس چھِ گاڈشِپ حٲصِل، یہِ چھُ خۄداے سُنٛد نیٚچوٗ۔ یہِ ہسا اوس مردن زِندٕ کران، یہِ چھِ دٔلیٖل، یہِ ہسا چھُ خۄداے۔ اللہ تعالیٰ چھُ یِمن قرآنسٕے منٛز مثال دِوان، دَپان چھُ، اگرے اَتھ بُنیادَس پٮ۪ٹھ، أمِس اوس نہٕ مول کِہیٖنۍ، اَتھ بُنیادَس پٮ۪ٹھ اگرے یہِ خۄداے چھُ، تیٚلہِ کٔرِو تُہۍ نظر حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ، نہ مولٕے نہ موجی، تیٚلہِ گوٚو سُہ خۄداے سُنٛد خۄداے۔ وۄنۍ ہسا چھُو تُہۍ دوٚیِم اعتراض کران، حضرت عیسیٰ ہن ہسا کٔرۍ مردٕ زِندٕ، گوٚو تِمن منٛز اوس گۄڈٕنیتھ زُو۔ حضرت موسیٰ علیہ الصلوۃ والسلامس مُتعلق ہسا چھُ یِوان، تٔمۍ ہسا ترٛوو پنُن عصا پتھر، تتھ عصس ہسا بنیو ازدہا۔ ییٚلہِ تٔمۍ تتھ چیٖزس زُو دیُت یتھ نہٕ زُو اوس کِہیٖنۍ، وۄنۍ چھا ہُہ تھوٚد کِنہٕ یہِ چھُ تھوٚد؟ یِم چھِ اللہ تعالیٰ سٕنٛدۍ کیٛاہ؟ معجزات۔ یِم چھِنہٕ خۄدایتٕچ بُنیاد بنان کینٛہہ۔ پیغمبرو چھِ واریاہ معجزٕ ہٲومٕتۍ۔ ییٚتہِ چھِ اللہ تعالیٰ یِمن دِوان۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرمان، وصدقت، بیٚیہِ کٔر تٔمۍ تصدیٖق، بکلمات ربها، پننِس اللہ تعالیٰ سٕنٛدۍ فرموٗداتن، وکتبه، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن کِتابن، حضرت مریم علیٰ نبینا علیہ الصلوۃ والسلام۔ تہٕ مفسرین کرام چھِ لیکھان، کلمات سۭتۍ چھِ مُراد احکام، یِم تہِ تٔمِس اللہ تعالیٰ ہن احکام دِژ، تٔمِچ کٔر تٔمۍ پابندی۔ یِم تہِ اللہ تعالیٰ ہن فٲصلہٕ نٲفذ کٔرۍ، تِمن ہٕنٛز کٔر تٔمۍ پابندی۔ یعنی تٔمِس ووٚن اللہ تعالیٰ ہن، ژےٚ ہسا بنی بچہِ، بچہِ ہسا گژھِ تولُد، ژٕ گژھکھ پریگننٹ، مگر امہِ خٲطرٕ کیٛاہ گژھِ؟ تٔمۍ کٔر فرمان بردٲری۔ تٔمۍ کوٚر نہٕ یورٕ چوٗنہٕ چرا، نہ، تٔمۍ ہسا کٔر فرمان بردٲری۔ مریم علیہ الصلوۃ والسلامن ہسا کٔر، تٔمۍ سُنٛد عقیٖدٕ تہِ اوس درست، عمل تہِ ٲس درست، عمل تہِ ٲس درست۔ یعنی حضرت مریم علیہ الصلوۃ والسلام، کٲنٛسہِ چھُ آسان عقیٖدٕ درست، مگر عمل چھُنہٕ سُہ کران، بے فٲیدٕ۔ کٲنٛسہِ چھُ آسان عقیٖدٕ درست، مگر عمل نہٕ کران کینٛہہ۔ کٲنٛسہِ چھُ آسان عمل کران، عقیٖدٕ آسان درست۔ خۄداے تعالیٰ چھُ ونان، یۄس مریم علیہ الصلوۃ والسلام اوس، أمِس اوس عقیٖدٕ تہِ درست، عمل تہِ ٲس درست۔ یہِ ہسا ٲس کٲمِل تریٖن خاتوٗن۔ تی چھُ اللہ تعالیٰ ییٚتہِ مثال دِوان۔ اَمہِ پتہٕ اوس اللہ تعالیٰ فرماوان، وصدقت، تٔمۍ کوٚر تصدیٖق، یعنی شک شُبہ گوٚو نہٕ تٔمِس کینٛہہ۔ أسۍ کیٛاہ چھِ آز دیٖنَس منٛز؟ اَسہِ چھُ شک، قرآنَس پٮ۪ٹھ شک۔ اگر أسۍ قرآنَس پٮ۪ٹھ شک آسہِ، تیٚلہِ پَرہاو أسۍ قرآن، تیٚلہِ ہیٚچھہاو أسۍ قرآن، تیٚلہِ ہیٚچھناوکھ أسۍ قرآن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، خیرکم من تعلم القرآن وعلمہ، تۄہہِ منٛز چھُ بہتریٖن سُہ یُس قرآن پَرِ تہٕ پَرناوِ۔ اَسہِ چھُ اَتھ پٮ۪ٹھ شک، ٲخرتَس پٮ۪ٹھ شک، ہے چھا کِنہٕ نہ چھُ، تور نہ آو نہٕ وٕچھِتھ کٕہٕنۍ، اَتھ پٮ۪ٹھ چھُ اَسہِ شک۔ مگر قرآنِ مجیٖد چھُ وَنان، وصدقت، تٔمۍ کٔر تصدیٖق، تٔمۍ کٔر تصدیٖق اللہ تعالیٰ سٕنٛدٮ۪ن فرمان بردار۔ بیٚیہِ چھُ اللہ تعالیٰ فرمان، وکتبہ، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن کِتابَن۔ مفسرین کرام چھِ لیکھان، اَمہِ تَل چھِ اَسہِ تَران فِکرِ علمٕچ اہمیت۔ یۄس ہسا سٲنۍ نوجوان کوٗر آسہِ، لٔڑکہٕ آسہِ، یہِ گژھِ علمہٕ سۭتۍ لیس آسُن۔ یہِ گژھِ نہٕ جہالت کرُن کینٛہہ، أمِس گژھِ علم آسُن، یہِ گژھِ بُردبار آسُن، أمِس گژھِ حکمت آسٕنۍ۔ مگر سٲنِس معاشرس منٛز ییٚلہِ أسۍ چھِ وٕچھان، سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن ماجٮ۪ن، تِمن گژھِ فیشن آسُن، تِمن گژھن پلو آسٕنۍ۔ کُس فیشن چھُ بدلیومُت، تِمن چھُ سُے۔ مگر قرآن چھُ ییٚتہِ وَنان، وکتبہ، تٔمۍ ہسا کٔر حفاظت، تٔمۍ کٔر تصدیٖق اللہ تعالیٰ سٕنٛدٮ۪ن کِتابن تہِ۔ آز ییٚلہِ وٕچھان چھِ پننِس معاشرس اندر، افسوس چھُنہٕ ییٚمہِ کتھِ ہُنٛد کِہیٖنۍ، سٲنۍ نوجوان چھِ بگڑان، سٲنۍ نوجوان گٔے بے روا، سٲنۍ نوجوان بنے بدکار، مگر افسوس چھُ یہِ کہِ یۄس یِنہٕ والہِ نسل چھِ، تِمن کِتھۍ مٲلۍ تہٕ ماجہِ میلن۔ افسوس چھُ امہِ کتھِ ہُنٛد۔ اللہ تعالیٰ فرمان، وکتبہ، بیٚیہِ کیٛاہ کٔر تٔمۍ؟ تٔمۍ سٕنٛدٮ۪ن کِتابن، رۄبہٕ سٕنٛدٮ۪ن کِتابن تہِ کٔر تٔمۍ تصدیٖق۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرمان، "وَقَانِتًا مِنَ الْقَانِتِينَ"، یہِ ہسا ٲس فرمان بردارو منٛز۔ حضرت مریم علیہ الصلوۃ والسلام ہسا ٲس فرمان بردارو منٛز۔ قنوت چھُ ونان عربیَس اندر جھکنے کو، یُس جھُکہِ بالکل، سرنڈر کرِ اللہ تعالیٰ ہس برونٛہہ کنہِ۔ پنُن سونٛچ ہسا تھوٚو تٔمۍ تابع، پنٕنۍ خواہشات تھٲوۍ تٔمۍ تابع خۄدایس، ارادٕ، پنُن محبت، پوٗرٕ زندگی کٔر تٔمۍ سارے خم تسلیٖم خۄدایس برونٛہہ کنہِ۔ یہِ چھُنہٕ لوٗٹھ کینٛہہ، اکھ نوجوان لڑکی آسہِ، پتہٕ ییٚمِس رۄب سٕنٛدِ طرفہٕ یہِ آزمٲیش، ژےٚ ہسا یی زیٚیہِ بچہِ، مگر اتھ پٮ۪ٹھ چھُ صبر کرُن۔ معاشرٕ کیٛاہ ونہِ، گرٕ وٲلۍ کیٛاہ ونن، رشتہٕ دار کیٛاہ ونہِ، ماحول کیٛاہ ونہِ، اتھ سٲرسٕے کتھن پٮ۪ٹھ چھُ حضرت مریم علیہ الصلوۃ والسلام صبر کران۔ توے چھُ اللہ تعالیٰ ییٚتٮ۪ن دِوان کیٛاہ مثال أمۍ سٕنٛز۔ تہٕ سانٮ۪ن جوانن خٲطرٕ چھِ یہِ مثال۔ ییٚلہِ أسۍ آز چھِ جوانس، کٲنٛسہِ کورِ ونان، کٲنٛسہِ لڑکس ونان، سُہ چھُ ونان، "My life, my choice, my life, my rule." اے، زندگی چھِ مےٚ پنٕنۍ، ژےٚ کیٛاہ اتھ سۭتۍ؟ یِہوٚے کتھ ٲسۍ ونان حضرت لوٗط علیہ الصلوۃ والسلام سۭتۍ پنُن قوم۔ دپان اوس، "ژٕ کیٛاہ ہُمِس سۭتۍ لڑٲے، ییٚمِس سۭتۍ لڑٲے، ژٕ کیٛاہ یہِ کران؟ ژٕ تہِ پانس، أسۍ پانس۔" مگر حضرت لوٗط علیہ الصلوۃ والسلام چھُ یِمن ونان، "بہٕ چھُس نہٕ پانے یوت گِنٛدنہٕ خٲطرٕ آمُت کینٛہہ، مےٚ چھُ سارنٕے ہُنٛد میچ گِنٛدُن۔ بہٕ چھُس سارنٕے ہُنٛد خٲطرٕ کیٛاہ آمُت کرنہٕ؟ ہدایتہٕ خٲطرٕ۔" یہِ چھِ سانٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ اکھ مثال۔ چاہے خوشی ٲسِن یا غم ٲسِن، سون وۄتھُن، سون بِہُن، یہِ گژھِ سٲلِم آسُن اسلامس تابع۔ أسۍ گژھو اتھ منٛز تہِ فرمان بردار آسُن، چاہے اَسہِ خانٛدر آسہِ، چاہے غمی آسہِ، شٲدی آسہِ گرس اندر، اتھ منٛز گژھو أسۍ اللہ تعالیٰ سٕنٛدۍ کیٛاہ آسٕنۍ؟ فرمان بردار۔ کیٛازِ قرآن چھُ ییٚتٮ۪ن بیان کران، "وَقَانِتًا مِنَ الْقَانِتِينَ"۔ سۄ ہسا ٲس کَمو منٛز؟ فرمان بردارو منٛز ٲس حضرت مریم علیہ الصلوۃ والسلام، یعنی کٲمِل نموٗنہٕ۔ علامہ ابن تیمیہ فرمان، دپان، یہِ کیٛازِ چھُ سانہِ بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ اکھ مثال؟ دپان، یہِ چھُ کٲمِل اکھ نموٗنہٕ۔ أمۍ کٔر پننِس عصمتس حفاظت، یقینس حفاظت، سٲرسٕے چیٖزس کوٚر أمۍ تصدیٖق۔ یہِ ہسا چھِ سانٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ اکھ مثال۔ اور فضیلت چھِ آسان دۄن چیٖزن پٮ۪ٹھ، اکھ عقیٖدٕ درست، عمل درست۔ دپان، یہِ ہسا ٲس کٲمِل حضرت مریم علیہ الصلوۃ والسلام۔ توے کِنۍ ہسا بنہِ سانٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ اکھ مثال۔ اور تُہۍ وٕچھِو وۄنۍ اَتٮ۪ن بیٛاکھ چیٖز تہِ۔ ییٚتٮ۪ن کٔر اللہ تعالیٰ ہن اکھ مثال بیان۔ گۄڈٕنٮ۪تھ کٔر حضرت نوح تہٕ حضرت لوٗط سٕنٛز مثال بیان۔ خاندار چھُ فرمان بردار، مگر خاندارنہِ کیٛاہ چھِ؟ تِم چھِ نافرمان، بدتریٖن کردار۔ خاندار چھُ بہتریٖن کردار، خاندارنہِ چھِ بدتریٖن کردار۔ پتہٕ کٔرٕن مثال بیان حضرت آسیہ سٕنٛز۔ خاندار چھُ بدتریٖن کردار، خاندارِنۍ کیٛاہ چھِ؟ بہتریٖن کردار۔ پتہٕ کٔرٕن مریم سٕنٛز مثال بیان۔ مول تہِ اصل بہتریٖن، موج تہِ بہتریٖن، کوٗر تہِ بہتریٖن، ماحول تہِ بہتریٖن۔ وۄنۍ کیٛاہ روٗد اَتہِ؟ وۄنۍ اوس اَتہِ اکھ پرٕ۔ سُہ گوٚو خاندار تہِ بدتریٖن، خاندارِنۍ تہِ بدتریٖن۔ سُہ کوٚر قرآنن سورہ لہبس اندر بیان، "تبت یدا ابی لہب وتب"۔ خاندار تہِ بدتریٖن، خاندارِنۍ تہِ بدتریٖن۔ "سیصلی نارا ذات لہب"۔ یِم دۄنوَے گژھن کتھ منٛز دٲخل؟ جہنم کِس نارس اندر۔ تہٕ یتھ سوٗرس اندر چھِ أسۍ وٕچھان، یہِ پارٕ گٔے أتی اختتام۔ امہِ پارِ ہُنٛد آغاز گوٚو سورہ مجادلہ سۭتۍ۔ تتٮ۪ن تہِ چھُ یِوان گۄڈٕنٮ۪تھ خاتوٗن ہُنٛد ذِکر۔ لاسٹس تہِ گوٚو اتٮ۪ن کمیُک ذِکر؟ خاتوٗن ہُنٛد ذِکر۔ یعنی خاتوٗن پٮ۪ٹھ گوٚو یہِ پارٕ سٲلِم اختتام۔ اسلام چھُ زنٮ۪ن اکھ اہمیت دِوان۔ ترٛیٚیِم چیٖز وٕچھِو تُہۍ اَمیُک، بہٕ کَرٕ اَمیُک خُلاصہٕ وۄنۍ بیان أکِس دۄن مِنٹَن اندر۔ گۄڈٕنٮ۪تھٕے ووٚن اللہ تعالیٰ ہن حلال تہٕ حرامُک، اَمہِ سوٗرُک خُلاصہٕ۔ حلال تہٕ حرامُک اختیار چھُ اللہ تعالیٰ ہَس۔ عام اِنسان کیٛاہ گوٚو؟ پیغمبر تہِ ہیٚکہِ نہٕ حلالَس حرام کٔرِتھ کِہیٖنۍ۔ دوٚیِم چیٖز ووٚن اللہ تعالیٰ ہن اَتھ منٛز، ییٚلہِ ہسا تۄہہِ خاندارنہِ ہُنٛد محبت گژھِو نہٕ تۄہہِ یوٗتاہ تہِ آسُن غٲلب کینٛہہ، حلال تہٕ حرامُک تمیٖز روزیو نہٕ کِہیٖنۍ، یعنی خۄداے تعالیٰ سُنٛد حدوٗد یُن پھٕٹراونہٕ۔ تَمہِ پَتہٕ ووٚن اللہ تعالیٰ ہن، "قوا انفسکم و اہلیکم نارا"، پَنُن پان تہٕ پَنُن اہل عیال بچٲیِو کَمہِ نِش؟ جہنم کہِ نارٕ نِش۔ پانَس کُن تہِ دِیِو توجہ، مگر عیالَس کُن تہِ دِیِو توجہ، یِم تہِ رُکٲوِو کَمہِ نِش؟ بے حیٲیی نِش، یِمَن دِیِو علم۔ "قوا انفسکم و اہلیکم نارا"۔ اَمہِ پَتہٕ کوٚر اللہ تعالیٰ ہن یہِ بیان، "توبۃ نصوحا"۔ ییٚلہِ وۄنۍ توبہٕ چھُ تۄہہِ کَرُن، تیٚلہِ کٔرِو حقیٖقی توبہٕ۔ یہِ آو اَتھ منٛز بیٛاکھ احکام دِنہٕ۔ اَمہِ پَتہٕ ووٚن اللہ تعالیٰ ہن، "جاہد الکفار والمنافقین"۔ یِم ہسا یہِ خاندانَس منٛز درار ترٛاوان، یہِ خاندان تقسیٖم کران، پیغمبر ہسا وَنان، یِمَن خلاف کیٛاہ کٔرِو؟ جہاد۔ کٲفرَن سۭتۍ کٔرِو عملی جہاد، مٲدانَس منٛز جہاد۔ یِم مُنافِق چھِ، یِمَن سۭتۍ کٔرِو زیٚوِ سۭتۍ جہاد، یِہٕنٛدۍ دلٲیِل پھٕٹرٲیِو۔ تَمہِ پَتہٕ دِژ اللہ تعالیٰ ہن پَتہٕ مثال۔ گۄڈٕنٮ۪تھ دِژٕن مثال صالح، بدتریٖن کردارٕچ، سُہ دِژٕن حضرت لوٗط تہٕ اکھ حضرت لوٗط علیہ الصلوۃ والسلام سٕنٛز، بیٚیہِ حضرت نوح علیہ السلام سٕنٛز خاندارنہِ۔ تَمہِ پَتہٕ دِژٕن مثال حضرت مریم، حضرت عیسیٰ، حضرت آسیہ علیہ الصلوۃ والسلام سٕنٛز، ییٚمِس خاندار اوس بدتریٖن، مگر تٔمۍ اوٚن ایٖمان تَتھ ماحولَس اندر۔ تَمہِ پَتہٕ دِژٕن مثال مریم علیہ الصلوۃ والسلام۔ یِتھ پٲٹھۍ گوٚو یہِ سورہ مبارکہ اختتام۔ اور اَمہِ سورہ مبارکہ تَل چھِ اَسہِ تَران ویٚٹھۍ ویٚٹھۍ چیٖز کینٛہہ فِکرِ۔ سُہ گۄڈٕنیُک چیٖز چھُ تَران یہِ فِکرِ اَسہِ کہِ ماحول یُس آسہِ، کانٛہہ اِنسان وَنہِ کہِ مےٚ ہسا اوس نہٕ ماحول سازگار کینٛہہ، لہذا کٔرِتھ بہٕ ہیوٚکُس نہٕ نیک بٔنِتھ کینٛہہ۔ یہِ آیت چھِ اَسہِ دِوان درس، ییٚلہِ ژٕ ایٖمان اَنَکھ پَزِ دِلہٕ سان، ژےٚ آسہِ ایٖمان دِلَس اندر، یہِ ماحول نَتہٕ واتہِ نہٕ ژےٚ دَدارٕ، نہ یہِ واتہِ نہٕ ژےٚ دَدارٕ کینٛہہ۔ دوٚیِم چیٖز، اگرے ژٕ صالح گرس منٛز آسکھ، ژےٚ آسی مول تہِ صالح، ژےٚ آسی پیٖر تہِ صالح، ژےٚ آسی خاندان تہِ صالح، ژٕ آسکھ اصل فرقس سۭتۍ، مگر عمل کرکھ نہٕ، چون عقیٖدٕ آسہِ نہٕ درست کینٛہہ، چانہِ عملہٕ آسہِ نہٕ درست، یہِ دی نہٕ ژےٚ کٲم، یِم یِنہٕ نہٕ ژےٚ کامہِ کینٛہہ، نہ یی ژےٚ مولٕے اَتہِ بکار، نہ خاندارنی بکار، نہ یی رشتہٕ دارٕے بکار۔ یہِ چھُ ویوٚٹھ ویوٚٹھ اللہ تعالیٰ یِنہٕ سمجھاوان کہِ یِم چیٖز یِنہٕ نہٕ تۄہہِ بکار کینٛہہ۔ یہِ سورہ مبارکہ چھُ یی ہیٚچھناوان۔ تہٕ اللہ تعالیٰ ہَس کُن چھُ دُعا، اللہ تعالیٰ دِنۍ بوزنَس سۭتۍ عمل کرُن توفیٖق۔ پاک پروردگارا بیمارن کر شفا۔ یا اللہ، یِم گرن اندر بیمار تِمن کر شفا۔